السلام علیکم ایوری ون، I hope آپ سبھی ٹھیک ہوں گے، اچھے سے ہوں گے۔ تہٕ آز کٔر اَسہِ مُلاقات، تہٕ یِمن ٲسِو تُہۍ زانٲنی، یِم چھِ شٲعر بشیٖر صٲب، تہٕ یِہِنٛدۍ کلام مےٚ اوترٕ گیٚے، تہٕ أمۍ سُنٛد چھُ اَسہِ واریاہ بوٗزمُت تہٕ گیوٚمُت تہٕ۔ چلو، یِمن سۭتۍ کرو آز مُلاقات تہٕ وٕچھو یِمو کِتھ پٲٹھۍ کٔر یہِ شٲعری سٹارٹ تہٕ کوٗتاہ کال ووت یِمن اَتھ سۭتۍ۔ السلام علیکم بشیٖر صٲب۔ وعلیکم السلام۔ تُہۍ چھِو ٹھیٖک، اَصٕل پٲٹھۍ، صحت چھِ حظ ٹھیٖک؟ شُکُر خۄدایَس۔ تُہۍ ؤنۍتو مےٚ جِناب، تۄہہِ کوٗتاہ کال ووتوٕ اَتھ سۭتۍ، یہِ کِتھ پٲٹھۍ کوٚروٕ تۄہہِ سٹارٹ تہٕ کَمہِ شوقہٕ گوٚوٕ تۄہہِ یہِ شٲعری سۭتۍ؟ بہرحال، وۄنۍ عرض چھُم یِتھ پٲٹھۍ کہِ بہٕ اوسُس أکِس جایہِ پَکان، تیلہٕ وَل سایڈَس۔ صحیح۔ پَتہٕ گوٚو مےٚ ذہن کہِ بہٕ لیکھٕ ہا کینٛہہ۔ پَتہٕ چھُس بہٕ سونٛچان، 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 سونٛچان تہٕ أتھۍ منٛز تہٕ لیوٚکھ مےٚ۔ آو لیکھنہٕ۔ کیٛازِ بہٕ چھُس یِمَن دربارَن منٛز تہِ گژھان۔ چلو۔ مےٚ گٔے 10 ؤری گژھان، یِوان، گژھان یِمَن دربارَن منٛز۔ تہٕ پَتہٕ ژاو مےٚ ذہن تہٕ پَتہٕ کوٚر مےٚ اَتھ سۭتۍ لیکھنَس سۭتی۔ تہٕ بہرحال شُکُر خۄدایَس کُن کہِ لیکھان چھِ۔ آز زانو تۄہہِ واریاہ تہٕ تُہُنٛد تعارُف تہِ کوٚر مےٚ آز تہٕ تۄہہِ زانو، تُہُنٛد چھُ گیومُت تہٕ بوٗزمُت تہِ چھُ واریاہ سٮ۪ٹھاہ تُہُنٛد۔ تہٕ تُہۍ چھِو مہرنہِ بٲتھ تہِ ترٛاوان، ویڈِنٛگ سانٛگ تہِ ترٛاوان، تُہۍ چھِو صوٗفیانہٕ تہِ ترٛاوان۔ أسۍ چھِ ہر کانٛہہ یُس مطلب کلام آسہِ، ہر کانٛہہ کلام ترٛاوان، مطلب خانٛدرَس پٮ۪ٹھ تہِ ہٮ۪کان گیٚیِتھ، یہِ ہسا یہِ مطلب گُنمٲتی تہِ ہٮ۪کان گیٚیِتھ۔ صحیح۔ صوٗفی شٲعری تہِ چھِ ییٚتہِ نَس۔ شٲعری چھِ کُنی، اَتھ چھَنہٕ فرق کِہیٖنۍ نہٕ۔ فقیٖری گٮ۪وُن چھُ، سُہ تہِ ہٮ۪کان گیٚیِتھ۔ کیٛازِ فقیٖری گٮ۪وُن چھُ آسان تھوڑا، صحیح، سُہ چھُ آسان، اَہَن حظ، سُہ چھُ تھوڑا کٔٹھِن پَہَم آسان۔ تہٕ بہرحال بہٕ چھُس لیکھان وۄنۍ واریاہ۔ یہِ کر چھُو تُہۍ لیکھان تہٕ کر چھُ دٮ۪ماغَس منٛز یِوان؟ تہٕ تُہۍ چھِو اَمہِ ساتہٕ تنہا بیٚہوان تہٕ تُہۍ چھِو اَمہِ سۭتۍ آسان تنہا تہِ آسان بِہِتھ۔ فیملی منٛز بِہِتھ؟ فیملی منٛز تہِ اگر بہٕ بِہِتھ آسہٕ، بہٕ چھُس وۄتھان تہٕ اَژان پنٛنِس کمرَس منٛز، تَتہِ چھُس بہٕ لیکھان۔ بہٕ چھُس نٮ۪صٕف رٲژ تہِ وۄتھان تھوٚد۔ تہجد وِزِ بہٕ چھُس لیکھان یہِ، کیٛازِ یہِ چھُ آسان ذہن اوکُن گوٚمُت۔ کیٛازِ یُس یہِ کلام چھُ آسان، یہِ چھُ آسان بَڑٕ خطرناک۔ اَمہِ موٗجوٗب چھُ پٮ۪وان یَتھ واریاہ حِساب سونٛچُن۔ چلو ٹھیٖک، تُہۍ ؤنۍتو مےٚ یہِ گۄڈٕنیُک کلام أسۍ زَن بوزو تُہُنٛد، تہٕ تُہۍ سٹارٹ کَرو شٲعری۔ تُہۍ چھِو وَنان 10 ؤری برونٛٹھ، تہٕ تۄہہِ کُس کلام؟ گۄڈٕنیُک کلام چھُ مےٚ کوٚرمُت، حضرت نوٗرا نہٕ لَگیو چٲنِس نوٗرَس، اَسہِ ٲس تمنا دیٖدارُک۔ ہر وِزِ روزے زیرِ دامانٕے، اَسہِ ٲس تمنا دیٖدارُک۔ یہِ کٔمۍ چھُ گیومُت؟ یہِ کٔمِس سِنٛگرَن؟ یہِ چھُ گیومُت واریاہ، یہِ گوٚو اَسہِ بابا ریٖشی تہِ، یہِ گوٚو اَسہِ وہاب صٲبنہِ تہِ۔ یہِ چھا صوٗفیٖزم کانٛہہ بٲتھ؟ اہن حظ، آ، یہِ چھُ صوٗفی بٲتھ، آ۔ یہِ چھُ تعریٖفِ رسول اللہ صلی اللہ علیہ وسلم۔ یہِ چھُ تٔمۍ سٕنٛدسٕے پٮ۪ٹھ بٲتھ۔ دوٚیِم بٲتھ چھُ مےٚ گیومُت، آز یی سونُے لال دستگیٖر میونُے، لالس سال چھُ سونُے۔ وَچھِ منٛز بہٕ کَرَس گوٗرٕ گوٗرَے، لالس سال چھُ سونُے۔ ٲمِتۍ سٲیِل لایان چھی سدا، دستگیٖری چھے ژےٚ عطا۔ چانہِ دربارَے کُس نیرِ خٲلی، لالس سال چھُ سونُے۔ گژھٕ ہا بغداد چھُم نہٕ رفتارَے، کیٛاہ کَرٕ پانَس چھُس مِسکیٖن۔ یاد مےٚ تہِ تھاوتم ہر دربارَے، لالس سال چھُ سونُے۔ واہ واہ، تہٕ وۄنۍ زانہٕ ہا بہٕ تۄہہِ نِش بیٛاکھ کَتھ حظ جِناب۔ تُہۍ ؤنۍتو مےٚ جِناب، اَمہِ سۭتۍ کیٛاہ حٲصِل چھُ تُہۍ ہٮ۪وان کَرُن؟ اَتھ کیٛاہ مُدا مقصد چھُ آسان اِنسانَس، کانٛہہ چیٖز؟ وٕچھ حظ، بہٕ وَنہٕ ژےٚ اَکھ کَتھ، یہِ چھُ دِلُک سکوٗن اَکھ۔ صحیح۔ یہِ چھُ دِلُک، یہِ چھُ روحَس اَکھ سکوٗن اَکھ۔ یہِ چھُ غذا اَکھ آسان أکِس شٲعرَس، گوٚو یہِ غذا۔ اَمہِ سۭتۍ چھِ أمِس دِلٕچ لطافت روزان برابر کہِ بہٕ چھُس کُنہِ مُقامَس پٮ۪ٹھ۔ تہٕ اَتھ کیٛاہ مِلان تۄہہِ کینٛہہ؟ نہ، اَسہِ چھُنہٕ ضوٚرَتھ کِہیٖنۍ مِلنُک۔ البتہ اگرے کانٛہہ کُنہِ جایہِ کینٛہہ فقیٖر آسہِ، کانٛہہ آسہِ، تٔمِس سۭتۍ واتہِ آرام، سُہ بوزِ، تٔمۍ سٕنٛدِ ٲسہٕ منٛز نیرِ دعا، دُعا، أسۍ گژھو آباد۔ صحیح، صحیح چھُ۔ بس۔ تُہۍ ؤنۍتو مےٚ، تُہۍ چھِو لیکھان پانَے تہٕ؟ اہن حظ، آ، پانہٕ تہِ لیکھان، مےٚ چھِ بٔچی تہِ دِوان لیکھِتھ۔ چلو، ماشاء اللہ، واریاہ اَصٕل۔ اگر مےٚ کُنہِ ساتہٕ آسہِ پرٛابلِم لیکھنَس منٛز، بہٕ چھُس بٔچی تہِ وَنان، ژٕ دِ لیکھِتھ، سُہ چھِ دِوان لیکھِتھ۔ تہٕ تُہۍ ؤنۍتو مےٚ، تُہۍ ہیٚکِوٕ اَسہِ یہِ ہٲیِتھ؟ اہن حظ، ییٚکیٛاہ چھُنہ لیکھِتھ اَتنَس۔ فرٛٮ۪نٛڈٕز، تۄہہِ ہاوو بہٕ یِہُنٛد لیکھنُک طریٖقہٕ کیٛاہ چھُ۔ تہٕ وٕچھِو تُہۍ فرٛٮ۪نٛڈٕز، یِہُنٛد لیکھنُک طریٖقہٕ کیٛاہ چھُ۔ یِم چھِ آسان دۄہ راتھ پنٛنہِ محنتہِ سۭتۍ آسان۔ یِم چھِ آسان پنٛنہِ محنت مشقت کران۔ تہٕ تُہۍ کیٛاہ چھِو ہٮ۪وان بشیٖر صٲب؟ تُہۍ کیٛاہ چھِو ہٮ۪وان؟ ہاں، تُہۍ ؤنۍتو مےٚ بشیٖر صٲب، یہِ فرٛٮ۪نٛڈزَن یِمو وٕچھ تُہُنٛد حِساب کِتاب، کِتھ پٲٹھۍ چھِو تُہۍ لیکھان کیٛاہ؟ تہٕ وۄنۍ کِتھ پٲٹھۍ، وۄنۍ کیٛاہ چھِو تُہۍ ہٮ۪وان؟ یِم نٔے نٔے سِنٛگَر چھِ اَسہِ فنکار نیران، تہٕ تُہۍ ؤنۍتو یِمَن کیٛاہ اپیٖل چھِو تُہۍ کران؟ اگرے کٲنٛسہِ سِنٛگرَس آسہِ کینٛہہ تہِ ضوٚرَتھ آسہِ، سُہ ہیٚکہِ مےٚ نِش یِتھ، بِلا روک ہیٚکہِ سُہ مےٚ نِش یِتھ۔ صحیح۔ یہِ مےٚ نِش آسہِ، بہٕ تھاوٕ تٔمِس حٲضِر۔ ویڈِنٛگ سانٛگ، آ، ہر کانٛہہ، صوٗفیٖزم سانٛگ، ہر کانٛہہ، نعت۔ آ۔ اگرے مطلب خانٛدرٕ وٲلۍ یِن، تِم چھِ خانٛدرَس منٛز زیادٕ تر یِوان، اگرے تِم یِن، تِمَن تہِ ہٮ۪کہٕ بہٕ یہِ کلام دِتھ۔ تُہۍ چھِو پروگرامَن گژھان؟ نہ حظ، نہ، بہٕ چھُس نہٕ یِم حظ خانٛدر چھِ آسان، تُہۍ چھِو کانٛہہ سِنٛگرَس، اگر تُہۍ سِنٛگر کانٛہہ ؤنِو، تُہۍ ہیٚکِوٕ تٔمِس ؤنِتھ، تَلہٕ حظ یہِ کلام میون چھُ، یہِ ہیٚکِو پٔرِتھ تُہۍ؟ نہ، نہ، نہ۔ اگر تٔمِس لیکھِتھ آسہِ پننہِ جایہِ، سُہ ہیٚکہِ پٔرِتھ۔ بہٕ ہٮ۪کہٕ نہٕ تٔمِس تَتہِ ؤنِتھ کِہیٖنۍ، ژٕ پَر میون۔ چلو، ٹھیٖک۔ کہِ میون گژھن باقٕے بوزٕنۍ۔ بہٕ چھُس اَتھ منٛز خۄش کہِ اگرے باقٕے بوزَن۔ تہٕ تۄہہِ ووٚنوُ اَتھ منٛز اوٚتام، مےٚ چھُ مُدعا مقصد یہِ دِلُک سکوٗن۔ اہن حظ، آ، یہِ چھُ دِلُک سکوٗن، آ۔ یِتھ پٲٹھۍ نٮ۪ماز چھِ دِلُک سکوٗن، یِتھ پٲٹھۍ چھُ یہِ تہِ اَکھ سکوٗن اَکھ۔ یِم باقٕے باقٕے شٲعر تہِ چھِ، اہن حظ۔ واریاہ شٲعر چھِ، تُہۍ کیٛاہ چھِو تِمن ہٮ۪وان اپیٖل؟ تُہۍ کیٛاہ چھِو، تُہُنٛد پیغام کیٛاہ چھُ تِمن؟ میون پیغام چھُ تِمن یُتُے یوت کہِ اگرے کانٛہہ یی تِمن نِش، تِمو آسن کینٛہہ کلام لیکھمٕتۍ، یِم گژھن نٮ۪بر کُن نیرٕنۍ۔ کیٛازِکہِ کانٛہہ چھُ بوزن وول آسان، کٲنٛسہِ چھُ غذا یہِ۔ صحیح، صحیح۔ کٲنٛسہِ پیٖرس چھُ غذا یہِ، فقیٖرس چھُ غذا آسان۔ تِم ہٮ۪کن بوٗزِتھ یہِ اصل پٲٹھۍ، اتھ تشریح کٔرِتھ یہِ کہِ یہِ کیٛاہ چھُ لیکھان، بالکل اصل پٲٹھۍ۔ اتھ منٛز چھنہٕ کانٛہہ تہِ پرابلم۔ چلو فرینڈز، آز آو اَسہِ واریاہ مَزٕ بشیٖر صٲبَس سۭتۍ مُلاقات کٔرِتھ۔ تہٕ یِمَن سۭتۍ آو واریاہ مَزٕ مُلاقات کٔرِتھ۔ تہٕ اگر تۄہہِ آسہِ کٲنٛسہِ کینٛہہ ضوٚرَتھ، کینٛہہ شٲعری آسہِ ضوٚرَتھ، کلام آسہِ کینٛہہ ضوٚرَتھ، تہٕ بشیٖر صٲب چھِ، یِم چھِنہٕ کانٛہہ تہِ پیمٮ۪نٛٹ رَٹان بٲتھ وٲتھ رَٹنَس، یِم دِن بِنا خوف۔ چلو، بہٕ تہِ چھُس یِہُنٛد شُکُر گُزار تہٕ یِمو کوٚڑ میٛانہِ موٗجوٗب ٹایم تہٕ اَسہِ سۭتۍ تہِ تھوٚوُکھ ٹایم۔ تہٕ وۄنۍ یِمہٕ بہٕ بیٚکِس لایِوِ منٛز اِنشاء اللہ، تہٕ آسہِ مےٚ رِلیٖز، مےٚ چھِ کٲلۍکٮ۪تھ رِلیٖز بیٚیہِ کینٛہہ سانٛگ، تہٕ اِنشاء اللہ وۄنۍ یِمو أسۍ بیٚیہِ لایِو اِنشاء اللہ۔ اللہ حافظ فرینڈز۔